ییٚمہِ ساتہٕ أسۍ چھِ یہِ مجلس چھِ چلان، یتھ چھِ لایو پروگرام چلان۔ کومنٹ لیکھن وٲلۍ چھِ گرِ لیکھان۔ أڑۍ دپان، ہے، یہِ چھُنہٕ جٲیزٕے۔ کیٛاہ سا زِ مولوٗد پرُن یا مجلس مناوٕنۍ۔ أڑۍ دپان، اتھ کتہِ دلیٖل؟ أڑۍ دپان، ہے، قرآنِ پاکس منٛز چھُ یی نہٕ۔ أڑۍ دپان، ہے، حدیثس منٛز چھُ یی نہٕ، اس لیے چھُ ناجٲیز، یہِ چھُ حرام۔ واریاہ فتوا بٲزی چھِ گژھان۔ کومنٹ باکس چھُ امی خٲطرٕ، یا کرِ کانٛہہ تعریف، نتہٕ کرِ مخالفت۔ لولہٕ وول کرِ تعریف، دشمن کرِ مخالفت۔ ییٚمِس یہِ وایہِ سُہ کرِ تعریف، ییٚمِس نہٕ وایہِ تٔمِس چھُ ضروٗری مخالفت کرٕنۍ۔ اس لیے کومنٹ باکسس منٛز کانٛہہ لیٚکہٕ کڑیا، کانٛہہ ریسہٕ تُلیا، کانٛہہ پام دِیا، کانٛہہ حرام ونیا، کانٛہہ ناجٲیز ونیا، اسہِ چھُنہٕ تمیُک پرواہ کرُن کینٛہہ۔ چیٖز یۄس یہِ مجلس چھِ، یہِ اوس وُنِس تام لایو پروگرام چلان۔ واریاہ حضرات چھِ اعتراض کران، یہِ ختماتن ہٕنٛز مجلس، مولوٗدٕچ مجلس ییٚمہِ ساتہٕ گرس منٛز آسہِ، یہِ نہ سا گژھِ لایو کرٕنۍ کینٛہہ۔ حالانکہ أسۍ تہِ چھِ پننہِ جایہِ واریاہن میڈیا والٮ۪ن، سوشل میڈیا چلاون والٮ۪ن ونان، مسا کٔرِو۔ مگر أکۍ بزرگن أکۍ ووٚن مےٚ، دوٚپُن، اتھ سوشل میڈیاہس پٮ۪ٹھ چھُنہٕ سورُے ٹھیٖک آسان کینٛہہ۔ وۄنۍ دپہٕ ہاو، لُکھ چھِ گرن منٛز بِہِتھ ذکر اللہ کران، تلاوت قرآن کران، نوافل پران، دپہٕ ہاو، یِم چھِ گژھان امہِ سۭتۍ آوٕرۍ۔ یِم ہسا چھِ آلریڈی امہِ سۭتۍ آوٕرۍ گٔمٕتۍ، مگر یِم چھِ اتھ پٮ۪ٹھ بدل چیٖز وٕچھان۔ تمہِ نِش کوتاہ لاکھ درجہٕ چھُ بہتر اگر تِم نعتِ نبی بوزِ ہن، اگر تِم اولیاءن ہُنٛد شان بوزِ ہن، یا ذکرِ اولیاء، ذکرِ انبیاء بوزِ ہن۔ تُہۍ کیٛازِ چھِو منع کران یِمن؟ ہے، مسا چلٲیِو۔ تُہۍ چھِو، ہے، یہِ چھُ ختم پران۔ اگر أسۍ شیئا للہ پرنٕکۍ قٲیِل چھِ، اگر أسۍ دِلہٕ سان یہِ مانان چھِ شیئا للہ چھُ جٲیز، تیٚلہِ کیٛاہ پرابلم چھِ اتھ؟ یہِ ہٮ۪کو نہٕ أسۍ کھُلم کھُلم، ببانگہِ دۄہل، ببانگہِ راتھ اصل پٲٹھۍ پٔرِتھ۔ اعتراض کرن وٲلۍ کرن تمہِ پتہٕ تہِ اعتراض۔ أسۍ اگر یہِ پردس بۄنہٕ کنہِ پرو، کھٔٹِتھ انہِ گٹہِ کُٹھٮ۪ن منٛز پرو، اعتراض کرن وٲلۍ کرن تمہِ پتہٕ تہِ اعتراض۔ اور تیُتھ کیازِ؟ اگر أسۍ اَمِکۍ قٲیِل چھِ، یا گوٚو اگر نہٕ أسۍ قٲیِل چھِ، شیئا للہ پرُن چھُ جٲیز، تیٚلہِ اگر أسۍ ژوٗرِ پرو، ژھیٚپہِ پرو، انہِ گٔٹِس منٛز پرو، تیٚلہِ چھُ دوٚیِم کتھ۔ اور بہٕ تہِ گوٚوس زبردست مُتٲثِر تُہنٛزو کتھو سۭتۍ۔ مےٚ دوٚپ، یہِ چھُ پوٚز۔ اگر أسۍ کانٛہہ چیٖز چھِ کران، یہِ چھُ رٕژ مجلس۔ جوانس اندِ ہی نہٕ بتہٕ چایہِ چیٚلہِ، تریشہِ دامس یا میوٕ کھٮ۪نس چیٚلہِ، اگر تتھ پرہیز کرِ، مگر موبایل چلاونہٕ ورٲے چھُنہٕ نہ آز لۄکٹٮ۪ن اندان تہٕ نہ بڑٮ۪ن اندان۔ یہِ چھُ اتھس منٛزٕے۔ توٚتام ٲسۍ گژھان ٹی وی یس برونٛٹھ کُن، پاور چھا نہ چھا؟ کتھ چھا سمجھ یِوان؟ نیٹ ورک اوس تِمن آسان، تِمن دۄہن اوس آسان تِم ٹاور، تِم انٹینا کھٲلِتھ، انٹینس کنیکشن ژھیوٚنا نہ ژھیوٚنا۔ مگر آز چھُ سُے، یوٚت گژھِ توٚت۔ بہتر تہٕ افضل گوٚو اگر یِم رٕتۍ کلام، یہِ رٕژ ذِکر، یتھ نبی پاکن صلی اللہ علیہ وسلمن فرمو، اولیاءن ہٕنٛز ذِکر چھِ گۄناہن کفار، انبیاءن ہٕنٛز ذِکر چھِ ثواب۔ یہِ کیازِ تھاوو گۄڈٕ؟ اس لیے دیُت اَسہِ اوے اجازت یِمن، تھٲیِو، پرواے چھُنہٕ کینٛہہ۔ بیٚیہِ چھِ سوالات تہِ گژھان۔ وٕچھ حظ، وٕنکٮ۪ن چھِ، یہِ چھِ دوٚیِم کتھ، ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ بوٗزِو وارٕے کتھ، بہٕ کرٕ انشاءاللہ امہِ پتہٕ مولوٗد شروٗع، یِم کتھ چھِ اَسہِ لگان ضروٗری۔ بلکہِ أسۍ گژھو کھۄرنیٹھو پٮ۪ٹھ کلہٕ کِس مستہٕ والس پٮ۪ٹھ، مستہٕ والس تام، یتھ کتھِ پٮ۪ٹھ یقیٖن، اعتماد تہٕ اعتقاد آسُن، یہِ أسۍ کران چھِ، تہِ چھُ صحیح۔ تُہۍ چھا کتھ سمجھ یِوان؟ پتہٕ کیٛاہ کھوژٕ بہٕ لُکہٕ پامہٕ؟ پام چھُ ژوٗرِ، پام چھُ زِنہس، کھوژُن چھُ بدکٲری، کھوژُن چھُ ژوٗرن، کھوژُن چھُ اپزِس، کھوژُن چھُ رُشوتس، کھوژُن چھُ ژوٗرن۔ مگر محفلِ مولوٗد، ختماتن ہٕنٛز مجلس۔ اتھ کتھ کھوژ بہٕ، مےٚ لیوٗکھُکھ کوٚمِٹس منٛز، ہے یہِ چھُ حرام، ہے یہِ چھُ ناجٲیز، ہے یِم چھِ شِکم خور، ہے یِم چھِ پیٹ پرست، ہے یِمن چھنہٕ کانٛہہ دلیٖلٕے، ہے یِم چھِ بدعتی۔ اتھ چیٖزس کتھ کھوژ بہٕ؟ میانیو عزیزو، میانیو دوستو، یہِ طریٖقہٕ اوس، تۄہہِ آسِوٕ آز تہِ وُچھمُت، ییٚمہِ ساتہٕ أسۍ چھِ پران، اَسہِ چھُ یِوان کوٚمِٹ کرنہٕ، اَسہِ چھِ یِوان فتوا لگاونہٕ، ہے یِم چھِ حرام کٲم کران، ہے یِم چھِ ناجٲیز کٲم کران۔ مگر ییٚمہِ ساتہٕ پانہٕ پران، تَمہِ ساتہٕ چھُ جٲیز آسان۔ سُہ ختمِ بخاری ٲسِن، تۄہہِ چھا کتھ سمجھ یِوان؟ سُہ دارالعلومُک کانٛہہ تہِ پروگرام ٲسِن، ییٚمہِ ساتہٕ تتہِ چھِ کانٛہہ مجلس مناوان، تمہِ ساتہٕ چھُنہٕ کانٛہہ یِوان ونان، ہے، اعتراض کرن والیو، یہِ کیٛاہ ووٚن؟ یِتھے کٔنۍ اوس یہِ عربہٕ کٮ۪ن لوٗکن ابتدٲیی وقتس منٛز عادت، یِمن یُس چیٖز ویہِ ہا، تتھ ٲسۍ دپان، یہِ چھُ حلال، یہِ چھُ جٲیز۔ یُس چیٖز ویہِ ہیکھ نہٕ، تتھ ٲسۍ دپان، یہِ چھُ حرام۔ اللہ تعالیٰ ہن کوٚر تِتھٮ۪ن لوٗکن تنبیہ قرآنِ پاک کہِ ییٚمہِ آیت سۭتۍ، سورہ نحل، آیت نمبر 116۔ پروردگارن فرمونکھ، ولا تقولوا لما تصف ألسنتكم الكذب۔ مہ ؤنِو، مہ ؤنِو اپُز، یہِ تُہنٛز زبٲنۍ اپُز، مہ ؤنِو تہِ، یہِ تُہنٛز زبٲنۍ اپُز چھُ ونان۔ کیٛاہ ونان چھِ اپُز؟ هذا حلال وهذا حرام۔ یہِ ہسا گوٚو حلال، یہِ ہسا گوٚو حرام۔ خۄدا صٲب چھُ دپان، مہ ؤنِو یہِ اپُز، یہِ چھُ تۄہہِ زبٲنۍ اپُز ونان۔ خۄدا صٲبن چھُنہٕ کانٛہہ چیٖز حرام کوٚرمُتُے، یِم ٲسۍ دپان اتھ پانے یہِ چھُ حرام۔ خۄدا صٲبن، تۄہہِ چھا کتھ سمجھ یِوان؟ کُنہِ چیٖزس ووٚنمُتُے حلال، یِم ٲسۍ دپان یہِ چھُ حلال۔ بارِ کٔمِس ٲسۍ کھاران؟ کھٮ۪وان ٲسۍ پانس، کران ٲسۍ پانس، فٲیدٕ ٲسۍ تُلان پانس، بارِ ٲسۍ کھاران خۄدا صٲبس۔ پروردگارن فرموو، دٔپِو، مہ ؤنِو اپُز۔ کیازِ چھُو یِم زبٲنۍ تُہۍ اپُز ونان، تُہۍ یِمو زبٲنیو اپُز چھِو ونان؟ هذا حلال وهذا حرام، یہِ چھُ حلال تہٕ یہِ چھُ حرام۔ پروردگار چھُکھ فرماوان، دپان چھُکھ، امہِ سۭتۍ چھُو تُہۍ اللہ تعالیٰ ہس اپزُک بہتان دِوان۔ لتفتروا علی اللہ الکذب۔ یہِ چھُو تُہۍ خۄدا صٲبس کھاران اپزُک الزام بارِ۔ خۄدا صٲبن چھُنہٕ کُنہِ چیٖزس آسان ووٚنمُت حرام کینٛہہ۔ تُہۍ چھِو حظ بارِ کھاران، ژےٚ ووٚنُتھ حرام۔ یہِ چھا حظ پوٚز؟ تُہۍ وٕچھِو کۭتیاہ چھِ پانے ونان، ہے یہِ گوٚو حرام، ہے یہِ گوٚو ناجٲیز۔ حالانکہ نہ چھُ خۄدایَن آسان قرآنِ پاکس منٛز حرام ووٚنمُت، نہ چھُ نبی تاجدار صلی اللہ علیہ وسلمن حرام آسان ووٚنمُت، مگر أسۍ چھِ پانے بناوان حرام۔ ہے یہِ ہسا گوٚو حرام، خۄدا صٲب کران أتھۍ منع، دپان مہ ؤنِو پانے، یہِ گوٚو حلال، یہِ گوٚو، یہِ چھُو تُہۍ خۄدا صٲبس اپُز رلاوان، خۄدا صٲبس اپُز بارِ کھاران۔ ان الذین یفترون علی اللہ الکذب، یِم لوٗکھ خۄدا صٲبس اپُز بارِ کھاران چھِ، لا یفلحون، تِم گژھن نہٕ زانٛہہ تہِ کامیاب۔ متاع قلیل، کۭژاہ زندگی چھےٚ، یہِ چھےٚ کم زندگی۔ ولہم عذاب الیم، یِہنٛدِ خٲطرٕ چھُ رۄبن تھوٚومُت دردناک عذاب۔ یِم خۄدا صٲبس اپُز کھاران بارِ، پانے کران اتھ دیٖنس تہٕ شریعتس منٛز حرام، پانے ونان چھُ حرام۔ یِہوٚے سوال آو سٲنِس نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس کرنہٕ، جامع ترمذی چھِ گواہ، عربی پٲٹھۍ جلد نمبر 2، صفحہ نمبر 206، ورق نمبر 103۔ ابواب اللباسس اندر چھُ امام ترمذی رحمۃ اللہ تعالیٰ حدیث کران درج۔ عن سلمان رضی اللہ تعالیٰ عنہ قال سئل رسول اللہ صلی اللہ تعالیٰ علیہ وسلم عن السمن والجبن والفراء۔ رسول رحمت صلی اللہ علیہ وسلم آو سوال کرنہٕ گٮ۪وس، ژامنہِ تہٕ أکِس کپرس متعلق۔ محدثین عظام کران بیان، یِمو عربہٕ کیو لوٗکو، یِمو وٕچھ نہٕ گٮ۪وٕچ تہٕ ژامنہِ ہٕنٛز ذِکرٕے قرآنِ پاکس منٛز۔ نہ وٕچھُکھ رسول کریم صلی اللہ علیہ وسلم اتھ متعلق کینٛہہ فرماوان۔ یِمو کوٚر أتھۍ متعلق نبی تاجدارس سوال۔ دوٚپُس، اسہِ وَن حظ، اتھ گٮ۪وس تہٕ ژامنہِ متعلق تہٕ فلٲنی کپرس متعلق کیٛاہ؟ یعنی امِچ ذِکر ٲس نہٕ قرآنِ پاکس منٛز کینٛہہ۔ تہٕ رسول کریم صلی اللہ تعالیٰ علیہ وسلم دیُتُکھ جواب۔ فقال الحلال ما احل اللہ فی کتابہ۔ حلال چھُ سُے چیٖز یُس پروردگارن پننہِ کتابہِ منٛز حلال کوٚر۔ والحرام ما حرم اللہ فی کتابہ۔ حرام چھُ سُے یُس پروردگارن پننہِ کتابہِ قرآنِ مجیدس منٛز حرام کوٚر۔ وما سکت عنہ، یتھ پروردگارن ژھۄپہٕ کٔر، خاموشی کٔر، نہ ووٚنُن کُنہِ چیٖزس یہِ چھُ حرام نہ حرام، نہ حلال نہ حرام۔ کیٛاہ ووٚن؟ وما سکت عنہ عفا اللہ۔ فرموو، ییٚتھس پروردگارن ژھۄپہٕ کٔر، خاموشی کٔر، سُہ ہسا چھُ تُہنٛدِ خٲطرٕ حلال، سُہ ہسا چھُ تۄہہِ معاف۔ عفا اللہ عنہ، یہِ چھُ تۄہہِ معاف۔ خۄدا صٲب ہیٚیِو نہٕ تۄہہِ اتھ پکڑ کینٛہہ، خۄدا صٲب کٔرِو نہٕ پکڑ کینٛہہ، یہِ رٹِوٕ نہٕ کینٛہہ۔ یعنی نبی کریم صلی اللہ علیہ وسلم سمجھٲے صاحب صٲب، محض ترکِ ذکرِ سۭتۍ، قرآنِ پاکس منٛز اگر کُنہِ چیٖزٕچ ذکر آسہِ، حدیثس منٛز اگر کُنہِ شریعتس منٛز ذکر آسہِ، محض ترکِ ذکرِ سۭتۍ ہیٚکِو نہٕ تتھ تُہۍ حرام ؤنِتھ، سُہ چھُو تۄہہِ معاف۔ خۄدا صٲبن چھُ سُہ چیٖز تۄہہِ ترٛوومُت، تٔمِس یہِ حرام اوس کرُن تہِ کوٚر تٔمۍ حرام۔ نبی تاجدارس یہِ حرام اوس کرُن تہِ کوٚر تٔمۍ حرام۔ وۄنۍ یِم چیٖز ییٚمِچ ذکر چھنہٕ آمٕژ، نبی کریم صلی اللہ علیہ وسلمن دیُت یِمن جواب، حلال چھُ تی یہِ قرآنن کوٚر حلال، حرام چھُ تی یہِ خداین کوٚر حرام۔ وۄنۍ ییٚتھس رۄبن کٔر خاموشی، سُہ چھُو تۄہہِ جٲیز، سُہ چھُو تۄہہِ معاف۔ مطلب گوٚو، تُہۍ ہیٚکِو سُہ استعمال کٔرِتھ، تُہۍ ہیٚکِو سۄ کٲم کٔرِتھ، تُہۍ ہیٚکِو سُہ چیٖز کھٮ۪تھ۔ اتھ منٛز چھُو تۄہہِ پانہٕ وٕچھُن وۄنۍ فٲیدٕ، مےٚ چھا امہِ سۭتۍ فٲیدٕ کِنہٕ مےٚ چھُ نۄقصان؟ گٮ۪و تہٕ ژامن اگر بہٕ کھٮ۪مہٕ، مےٚ واتیا فٲیدٕ کِنہٕ نۄقصان؟ یہِ چھُے وۄنۍ ژےٚ سونٛچُن۔ اگر فٲیدٕ چھُ تہٕ کھےٚ۔ مطلب، اگر کُنہِ کامہِ کرنہٕ سۭتۍ تۄہہِ فٲیدٕ واتہِ، کٔرِو۔ اگر یہِ اسلامس خلاف، شریعتس خلاف آسہِ نہٕ، حرام آسہِ نہٕ کینٛہہ، اگرچہِ ذکر آسہِ نہٕ قرآنِ پاکس منٛز، اگرچہِ ذکر آسہِ نہٕ نبی پاکن کٔرمٕژ، تۄہہِ پٮ۪ٹھ چھُ یہِ جٲیز۔ یہِ چھُ مباح۔ کانٛہہ چیٖز چھُ سُہ تہِ بنان، اگرچہِ اسلامن اتھ کرنُک حُکم دیُت نہٕ اَسہِ کینٛہہ، مگر حرام ہیٚکہِ نہٕ یہِ ٲسِتھ کینٛہہ۔ اَسہِ چھُ گوٚمُت سہل۔ أسۍ ییٚلہِ پرٛژھو کٲنٛسہِ، ہے، ختمہِ شریف پرُن چھا جٲیز کِنہٕ ناجٲیز؟ أڑۍ چھِ جِندرٕکۍ پٲٹھۍ گِلناوان کلہٕ، ہے، ناجٲیز، حرام۔ نعوذ باللہ، نعوذ باللہ، أڑۍ چھِ پتہٕ دِوان، ہے، یہِ گوٚو ہوٗنۍ ماز کھیوٚن، نعوذ باللہ۔ تۄہہِ آسِوٕ وٕچھمُت سوشل میڈیاہَس پٮ۪ٹھ کۭتیاہ مُفتی۔ یہِ گوٚو سُہ بُتن ہُنٛد سُہ، یُس سُہ پوٗجا پاٹھس منٛز کیٛاہ تام ونان چھِ۔ بُتن برونٛٹھ کنہِ چھِ یِم بُت پرست تھاوان۔ پوٗجا پاٹھس کیٛاہ تام چھُ تتھ ناو۔ أڑۍ چھِ دپان، یہِ ہسا گوٚو سُے کھیوٚن۔ کتہِ چھِ انکار کران؟ کتہِ چھِ رُکان؟ ہے، گرس منٛز امہِ آیہِ مجلس مناوٕنۍ، أڑۍ چھِ دپان، یہِ ہسا چھِ ناجٲیز۔ قسم بخدا۔ ابن ماجہس اندر چھُ حدیث عربی پٲٹھۍ، صفحہ نمبر 260، ورق نمبر 140۔ حدیث پاک موجود، سطر نمبر 1 تہٕ 2 کتاب السنہ منٛز۔ حضرت عامر بن سعید رضی اللہ تعالیٰ عنہ چھُ روایت کران، عن عامر بن سعید عن ابیہ، سُہ چھُ پننِس مٲلِس نِش کران روایت۔ قال قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرماوان فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، ان اعظم المسلمین فی المسلمین جرما۔ مسلمانو منٛز چھُ سُہ مسلمان بوٚڑ جُرم، بوٚڑ اکھ مُلزِم۔ من سأل عن امر لم یحرم، سُہ کرِ تتھ چیٖزس متعلق سوال یُس نہٕ اسلامس منٛز حرام اوس کینٛہہ۔ زن ختمہِ شریف چھُنہٕ حرام کینٛہہ، وۄنۍ کرِ کانٛہہ مُفتیہ سوال۔ پتہٕ فرمو رسول کریم صلی اللہ علیہ وسلمن، مسلمانو منٛز چھُ سُہ مسلمان بوٚڑ مُجرم، جُرمدار، ییٚمۍ تتھ چیٖزس متعلق سوال کوٚر، سُہ اوس نہٕ حرام کینٛہہ۔ فحرم علی الناس من مسألتہ، مگر یہِ آو لُکن پٮ۪ٹھ حرام کرنہٕ اَہنٛدِ سوال کرنہٕ کہِ وجہ۔ مثال، تُہۍ چھِوَن کانٛہہ مُفتی ییٚتہِ مانان، کٔشیٖرِ منٛز چھُ کٲنٛسہِ ہُنٛد دبدب، اگر أمِس سوال کرِ کانٛہہ سوال کرن وول، أمِس چھُ پانس تہِ پَے، ہو، یہِ نا چھُ حرام کینٛہہ، مگر یہِ چھُ زٲنِتھ مٲنِتھ أکِس اکھ سٕنٛز شرارت حسدٕ کِس بُنیادس پٮ۪ٹھ، یا اَمہِ تٔرِ وَنو، یُہے کران سوال۔ ہتہٕ حض، اسہِ ون، مولود شریف پرُن چھا جٲیز؟ ختمہِ شریف پرُن چھا جٲیز؟ زیارتس پٮ۪ٹھ گژھُن چھا جٲیز؟ فاتحہ کرُن چھا جٲیز؟ ہُہ مُفتی صٲب چھُ بغیر تحقیق، بغیر وٕچھنَے سیوٚدُے دپان حرام۔ تۄہہِ آسِوٕ یہِ سۄ اسامہِ وٕچھمٕژ فیس بُکس پٮ۪ٹھ، سیوٚدُے حرام۔ أمۍ سٕے متعلق کوٚر رسول کریم صلی اللہ علیہ وسلمن فرمو، دوٚپُن، ساروی کھۄتہٕ بوٚڑ مجرم چھُ وۄنۍ سُہ، ییٚمۍ یہِ سوال کوٚر۔ اَسہِ چھُ گژھان سہل مفتی صٲبس فیس بُکس پٮ۪ٹھ سوال کرنس تہٕ پتہٕ کٲشِر پٲٹھۍ آنچ ہورنس، وۄنۍ کیٛاہ ووٚن أمۍ حرام، ختم پرن والٮ۪ن لگٲو مےٚ زہرٮ۪ن تیٖر۔ یہِ چھُ گژھان سہل، مگر حضورو فرمو، سُہ چھُ بوٚڑ مجرم یُس سوال کرِ تتھ چیٖزس متعلق، مگر اسلامس منٛز آسہِ نہٕ سُہ حرام کینٛہہ، دلائلو سۭتۍ آسہِ نہٕ سُہ حرام کینٛہہ، نصِ قرآن سۭتۍ آسہِ نہٕ سُہ حرام کینٛہہ، حضور صلی اللہ علیہ وسلمو آسہِ نہٕ حرام کوٚرمُت، شریعتس منٛز آسہِ نہٕ سُہ حرام کینٛہہ، محض کم علمی کہِ وجہ، محض ان پڑھگی ہٕنٛدِ وجہ، محض مڑگی ہٕنٛدِ وجہ، محض کم فہم کہِ وجہ کرِ سوال، ہے، یہِ چھا جٲیز حرام؟ اگر یہِ حرام آو قرار دِنہٕ، أمۍ مفتین دیُت، عٲلمو دیُت، فرمووُکھ، ساروی کھۄتہٕ بوٚڑ مجرم چھُ سُہ، ییٚمۍ یہِ سوال۔ بس ٲخری کلام بوٗزِو، أسۍ چھِنہٕ پرنٕے۔ قرآنِ مقدس چھِ، أسۍ چھِ تھاوان آز فیس بُکس نظر، ٹھیٖک؟ وٕچھِو جٲیز پروگرام، مگر یہِ مہ زٲنِو وحی قرآن۔ فیس بُکس پٮ۪ٹھ وۄنۍ کانٛہہ مولوی یا مفتی، تُہۍ مہ زٲنِو أمۍ وۄنۍ وحی قرآن، یہِ چھُ پوٚز۔ سٲری چھِنہٕ پوٚز ونان، سٲری چھِ غلط تشریح کران۔ کتھ چھا سمجھ یِوان؟ سٲری چھِنہٕ یہِ حظ یہِ غلط، صحیح تشریح کران۔ واریاہ چھِ غلط تشریح، واریاہ چھِ ٹھہلان۔ أتھۍ ٲسۍزیو حٮ۪س کران۔ قرآنِ پاک کھوٗلِو سورہ مائدہ، آیت نمبر 101۔ اَسہِ چھُ قرآنِ مقدس گرِ، أسۍ کیٛازِ نہٕ قرآن پران؟ أسۍ کیٛازِ نہٕ قرآنس کٲم ہٮ۪وان؟ اللہ تعالیٰ فرماوان، یِمن اوس عادت عربہٕ کٮ۪ن لوٗکن، یِم ٲسۍ نبی تاجدارس سُہ سوال کران، یُس بٔلۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ پتہٕ ٲس گژھان پانسٕے پرابلم۔ أڑۍ ٲسۍ یِوان، یا رسول اللہ، اَسہِ ؤنۍ تو سون مول کُس چھُ؟ أڑۍ ٲسۍ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن میٲنۍ اوٗنٹنی کتہِ چھِ؟ أڑۍ ٲسۍ وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کتہِ چھُس، بہٕ کتہِ آسہٕ؟ بہٕ آسا جہنمس کِنہٕ جنتس؟ یِتھ کٔنۍ أکۍ کوٚر سوال نبی کریم صلی اللہ علیہ وسلم، یا رسول اللہ، مےٚ ؤنِو حظ میون مول کُس چھُ؟ صحیح بخاریُک حدیث، مسلمُک حدیث۔ أمِس یُس اصلی مول اوس، أمۍ سٕنٛز ماجہِ ٲس گٔمٕژ غلطی۔ ییٚمۍ یہِ ڈم اوس لوٚگمُت، مگر أمِس اوس وٕنکٮ۪ن مول بدل۔ ییٚمِس سۭتۍ أمۍ غلط اوس أہنٛدِ ماجہِ کوٚرمُت، رسول کریم ما ونہِ ہس وۄنۍ غلط؟ ییٚلہِ أمۍ سوال کوٚر دربارس منٛز، یا رسول اللہ، مےٚ وَن میون مول کُس؟ تٔمۍ ووٚنُس، اصلی مٲلۍ سُنٛد، ییٚہنٛدِ نطفہٕ یہِ اوس۔ بس أمِس گٔے خجل خٲری۔ أمِس اوس نہ مول بدل۔ یِتھے کٔنۍ ٲسۍ یِم مٔلۍ سوال کران۔ قسم با خدا گٔے آیت أتھۍ بارس منٛز، یا ایھا الذین آمنوا، اے ایمان انن والیو، لا تسألوا عن اشیاء ان تبد لکم تسؤکم۔ مہ کٔرِو تِمن چیٖزن متعلق سوال، مہ پرٛژھِو تِمن چیٖزن متعلق، ان تبد لکم، ییٚلہِ تۄہہِ پٮ۪ٹھ یی سُہ ظٲہِر کرنہٕ، تسؤکم، تۄہہِ گژھِ لگہِ بُرٕ، تۄہہِ گژھِ پرابلم، گٔے نا ہُمِس پرابلم، تۄہہِ گژھِ پرابلم۔ وَإِن تَسْأَلُوا عَنْهَا حِينَ يُنَزَّلُ الْقُرْآنُ۔ اگر تُہۍ تَمہِ ساتہٕ سوال کٔرِو، ییٚمہِ ساتہٕ قرآن نٲزِل چھُ گژھان، تُبْدَ لَکُمْ، تۄہہِ پٮ۪ٹھ یی ظٲہِر کرنہٕ، پتہٕ چھُ روپان، عَفَا اللَّهُ عَنْهَا، خۄدا صٲبن تۄہہِ یہِ معاف چھُو کوٚرمُت، وَاللَّهُ غَفُورٌ حَلِيمٌ، پروردگار چھُ مغفرت کرن وول، حلیم۔ ژٕ کیٛازِ چھُکھ زورٕ پانس پرابلم کران؟ یِتھ کٔنۍ بنی اسرائیل کیو لوٗکن ییٚمہِ ساتہٕ سُہ قتل کوٚر، اکھ کوٚر بٲے مور بوے، بیٚیہِ اوسُس پیٚتٕر سۭتۍ۔ پتہٕ ژھُنُکھ بیٚیِس بستی ہٕنٛدِس ایریاہس منٛز تہٕ کھولُکھ قتل تِمنٕے بارِ۔ ییٚلہِ لڑٲے گٔے اورٕ یورٕ، یہِ بستی گٔے حضرت موسیٰ علیہ السلامس۔ یِتھ کٔنۍ گوٚو معاملہٕ۔ موسیٰ علیہ السلامس کوٚر خۄدایس عرض، خۄداین دیُت مےٚ جواب، دوٚپُکھ، گٔژھِو، گاو اکھ مٲرِہُن، گاو مٲرِہُن۔ پتہٕ تُلِو تَمہِ منٛز اکھ تانہ أمِس قتل کرن وٲلِس، یُس یہِ قتل کوٚرُکھ مورُکھ، أمِس ترٲیِو اَمہِ سۭتۍ ٹاسا اکھ، یعنی أمِس دِیِو اَمہِ سۭتۍ زیٖر، یہِ گژھِ زِندٕ، یہِ وَنہِ قٲتلہٕ سُنٛد ناو۔ یہِ آو ٹھیٖک، یِمن ٲسۍ گاو اَنٕنۍ، یۄس گاو اَنہِ ہن تہٕ سۄ گاو اَنہِ ہن۔ یِمو کوٚر یورے موسیٰ سوال، اے موسیٰ، اَسہِ وَن تہٕ گاو کِژھ گژھِ آسٕنۍ؟